مٹاو سا پننہِ قلمہٕ سۭتۍ۔ کٔمِس چھُ ونان؟ علی المرتضیٰ رضی اللہ تعالیٰ۔ فقال علي رضي الله تعالى عنه: لا والله لا أمحاها۔ کینوٹ میں کچھ بھی ہو جائے، میرا قلم مٹانے کے لیے تیار نہیں ہوگا۔ میرا ہاتھ رسول اللہ پہ کراس کرنے کے لیے تیار نہیں ہوگا، اس پہ سیاہی ڈالنے کے لیے میرا ہاتھ تیار نہیں ہوگا۔ مےٚ چھُ دِل کوٚرمُت تسلیم رسول اللہ صلی اللہ علیہ۔ یِم کیٛاہ ونن، کیٛاہ نہٕ ونن۔ بہٕ چھُسے قسم ہٲیِتھ ونان، لا والله لا أمحاها۔ قسم ہٲیِتھ چھُسے ونان، ہر کانٛہہ چیٖز چھُس چون مانان، مگر یہِ نہ حض مانے، یہِ نہ حض مانے، یہِ نہ حض مانے۔ میون قلم گژھی نہٕ تیار رسول اللہ مٹاونہٕ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ درود بے عدد از حی قادر۔ اسہِ تہِ مِٹتن سورُے عیال، مگر أسۍ تہِ چھِنہٕ رسول اللہ سۭتۍ کمپرومائز کرنہٕ خٲطرٕ تیار۔ درود بے عدد از حی قادر، بنن سالارِ دینس تا روزِ ٲخر۔ کیازِ؟ محمد ناو کوٚرنس ذاتِ پاکن، تسٕنٛدِ سُنت چھِ مرہم سینہ چاکن۔ وٕچھن نا خواب منزے گاہے سُہ سرور، بہٕ ونہٕ ہس چھُکھ بلا شک سون افسر۔ بہٕ ونہٕ ہس چشم لوسم مہربٲنی، چھُ زٲلی دوٗرِ رُک آتش نِوٲنی۔ یہِ گوٚو انور فراقُک گفتگو بوز، درود و رحمت مولا تِمن سوز۔ بہٕ حض چھُس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ نثار گژھنہٕ خٲطرٕ تیار، مگر لا واللہ لا أمحاها، میون قلم گژھِ نہٕ تیار، میون اتھٕ گژھِ نہٕ تیار رسول اللہ مٹاونہٕ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ۔ فقال رسول الله صلى الله عليه وسلم: أرني مكانها۔ گوٚبُر میون صلح چھُ ضروٗری، گوٚبُر میون پیس چھُ ضروٗری، گوٚبُر میون لڑٲے تہٕ جھگڑٕ چھُنہٕ وٕنکیٚنس مُنٲسِب۔ مُسلمان چھِ واریاہ کمزور، مُسلمان چھِ واریاہ نوتوان، مُسلمانن چھِ واریاہ مسٲیِل، مُسلمانن چھِ واریاہ کمزوری۔ گوٚبُر میون، ژٕ بہٕ بامبر، وتھ کھولہِ پروردگار۔ از تہِ کھولہِ انشاءاللہ، پگاہ تہِ کھولہِ انشاءاللہ۔ از چھُ گوٚبُر میون مُسلمانن کُنہِ نتہٕ کُنہِ جایہِ پنُن پان جُکاوُن۔ اگر نہٕ ژٕ گژھکھ تیار، أرني مكانها۔ تلہ گوٚبُر میون، کتھس چھُتھ لیوٚکھمُت رسول اللہ صلی اللہ علیہ وسلم؟ تلہ سا دِ قلم یوٗرۍ۔ روٚٹ پننِس دستِ مبارکس منٛز قلم، بنیو یہِ قلمِ مبارک۔ کیازِ اتھ گٔے نسبت کٔمِس کُن؟ رسول اللہ صلی اللہ علیہ وسلم کُن۔ تلہ گوٚبُر میون قلم دِ یوٗرۍ، تلہ گوٚبُر میون مےٚ کر رہبری، ژےٚ کتھس لیوٚکھُتھ رسول اللہ صلی اللہ؟ فأراه، دوٚپُن، ییٚتھس چھُ لیکھِتھ رسول اللہ صلی اللہ علیہ وسلم، فمحاها۔ اتھ چھِ پیٚٹھۍ کِنۍ قلم پھِرناوان۔ کُس حض؟ رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ کۭتیاہ ٲسۍ؟ 1400۔ نۄقطہٕ سمجھِو، تُہۍ چھِو بوزن وٲلۍ۔ مےٚ تگیا ونُن، مگر ایوٲرڈ ٹُو the voice. کۭتیاہ ٲسۍ؟ 1400۔ یہِ ٲس صلح الحدیبیہ۔ امہِ پتہٕ گوٚو 8 ہجری، منٛزٕ گوٚو 7 تہٕ 8، صرف گُزریو ڈۄڈ ؤری۔ ییٚلہِ مُسلمان زِٹھٮ۪ن ہُنٛد مانن، ییٚلہِ مُسلمان قٲیدن ہُنٛد مانن، ییٚلہِ مُسلمان عٲلمن ہُنٛد مانن، ییٚلہِ مُسلمان وِجنری اِنسانن ہٕنٛز سجیشن قبوٗل کرن، ییٚلہِ جوان علماہن سۭتۍ کنیکٹڈ روزن، ییٚلہِ جماعت پننٮ۪ن زِٹھٮ۪ن ہٕنٛز اتباع تہٕ اطاعت شرعی طور کرن وٲلۍ بنن، تیٚلہِ چھُ دۄن ؤرین تیُتھ بہار ہاوان پروردگار۔ 6 ہجری منٛز کۭتیاہ ٲسۍ؟ 1400۔ کۭتیاہ ٲسۍ؟ تُہنٛدِس جذبس مبارک، تُہنٛدِس قوتس مبارک، تُہنٛدِس طاقتس مبارک، مگر زِٹھٮ۪ن ہُنٛد مٲنِو گوٚبرۍ میٲنۍ۔ از چھُ مُسلمانن ہٕنٛدِ کمزوری ہُنٛد اکھ وجہ یہِ تہِ، ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ پانے مفتی، عٲلم، قٲیِد، رہبر تہٕ رہنما۔ از چھِنہٕ زِٹھٮ۪ن ہُنٛد ماننہٕ خٲطرٕ تیار۔ فاروق اعظمس تہِ گٔے جذبات رضی اللہ تعالیٰ عنہ، مگر ابا بکر صدیقس نِش ییٚلہِ جذبات کردار ہٮ۪تھ گوٚو فاروق، أسۍ چھِنہٕ حض پٔزۍ؟ اہن سا۔ رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ حض پٔزۍ؟ صلی اللہ علیہ وسلم۔ اہن سا پٔزۍ۔ اسلام چھُنہٕ حض برحق؟ اہن سا برحق ہسا۔ أسۍ کیٛازِ جُکے ییٖتیٛاہ؟ چھِنہ منٛزٕ ونان، تُہۍ کیٛازِ گٔیوٕ ہور؟ وۄنۍ چھِنہ اَسہِ تہِ ونان پنٕنۍ لڑکہٕ، ہے، ژٕ کیٛازِ گوٚکھ فلٲنۍ فورمس منٛز؟ ژٕ کیٛازِ گوٚکھ فلٲنۍ میٖٹِنٛگ منٛز؟ ژٕ کیٛازِ گوٚکھ فلٲنۍ جلسس منٛز؟ گوٚبرۍ میٲنۍ، گژھن بڑٕ بُرُدبٲری کٲم ہیٚنۍ۔ یُس تھزرس پٮ۪ٹھ چھُ آسان، تٔمِس چھِ بٔنِم حالات سٲری ذہنس تہٕ چشمن برونٛہہ کنہِ۔ زِٹھِس چھُ پٮ۪وان کُنہِ ساتہٕ سُہ قدم تُلُن یُس نہٕ بظٲہِر کٲنٛسہِ چھُ سمجھ یِوان۔ کٲنٛسہِ چھِ تمہِ ساتہٕ گژھان بظٲہِر جذباتن ہٕنٛدۍ شکار، مگر زِٹھۍ چھِ زِٹھی آسان۔ زِٹھٮ۪ن ہُنٛد مانُن چھُ تُہنٛدِ تہٕ میانہِ خٲطرٕ لٲزم۔ حدیث پرٕ بہٕ، تۄہہِ میلہِ زیادٕ اطمینان۔ لیس منا من لم یعرف حق کبیرنا، سُہ چھُنہٕ مےٚ منٛز ییٚمۍ نہٕ زِٹھٮ۪ن ہُنٛد حق زون۔ پرٛزنوو زِٹھٮ۪ن ہُنٛد حق، اکھ گوٚو زِٹھٮ۪ن احترام، یہِ تہِ چھُ حدیث۔ لیس منا من لم یرحم صغیرنا ولم یوقر۔ سُہ چھُنہٕ مےٚ منٛز یُس نہٕ لۄکٹٮ۪ن کرِ شفقت، زِٹھٮ۪ن کرِ عزت، احترام۔ مگر یہِ حدیث چھُ یِمو الفاظو تہِ آمُت، لیس منا من لم یعرف حق کبیرنا، سُہ تہِ چھُنہٕ مےٚ منٛز ییٚمۍ نہٕ زِٹھٮ۪ن ہُنٛد حق پرٛزنوو۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم. والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه، وأعد لهم جنات تجري تحتها الأنهار خالدين فيها أبدا، ذلك الفوز العظيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم اجعلنا من التوابين، واجعلنا من المتطهرين، واجعلنا من عبادك الصالحين، واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ تمام اللہ تعالیٰ سٕنٛدٮ۪ن سوٗزمٕتٮ۪ن خاص بندن انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد فضل، احسان، کرم، ییٚمۍ أسۍ تتھ منہجس سۭتۍ چھِ تھٲومٕتۍ وابستہٕ، یتھ منہجس منٛز پننٮ۪ن اسلافن ہُنٛد تذکرٕ کرُن، تِمن سۭتۍ محبت کرُن، تِہُنٛد ذکرِ خیر کرُن باعث اجر و ثواب۔ یِمن نفوس قدسین ہُنٛد تذکرٕ چھُ بار بار کوٚرمُت پننہِ کتابِ مبین کہِ ذریعہ وحدہ لا شریکن۔ یِمن ہُنٛد تذکرۂ خیر کوٚر بار بار پننٮ۪ن فرامین مقدسن منٛز پیغمبر رحمت صلی اللہ علیہ وسلم ہن۔ پتہٕ یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ آیہِ تعلیٖم تھاونہٕ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ۔ پس اگر تُہۍ تہِ تِمن چیٖزن پٮ۪ٹھ ایمان أنِو، یِمن چیٖزن پٮ۪ٹھ یِمو تُہنٛدیو اسلافو اوٚن ایمان، فَقَدِ اهْتَدَوْا، تیٚلہِ چھُ تۄہہِ وعدٕ، تۄہہِ دی ہدایت پروردگار۔ تُہۍ گٔژھِو ہدایت یافتن اندر شمار۔ تِمو کتھ پٮ۪ٹھ اوٚن ایمان؟ آیت نمبر 136 چھِ لٲزمی پرٕنۍ۔ یۄس مےٚ گۄڈٕ پٔر، یہِ چھِ 137، در سورہ بقرہ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ لوٗکو، 1448 ہجری منٛز زندگی ہُنٛد ژونٛگ روشن لبن والیو، ہرگاہ تُہۍ تہِ تِمنٕے چیٖزن پٮ۪ٹھ تِتھے پٲٹھۍ ایمان أنِو، یِتھ پٲٹھۍ تُہنٛدیو اسلافو اوٚن، وعدٕ چھُو کران رۄب، فقد اهتدوا، تیٚلہِ لوٚبوٕ تۄہہِ ہدایت، تیٚلہِ لٔبِو تُہۍ ہدایت۔ کتھ پٮ۪ٹھ اوٚنُکھ ایمان؟ قولوا آمنا بالله، ؤنِہُکھ، اسہِ سارنٕے چھُ ایمان بذات پاک حضرت اللہ، وما انزل الینا، اسہِ سارنٕے چھُ تتھ پٮ۪ٹھ ایمان یہِ اسہِ کُن نٲزِل کرنہٕ آو، وما انزل الی ابراہیم، اسہِ سارنٕے چھُ ایمان تتھ پٮ۪ٹھ یہِ نٲزِل آو کرنہٕ ابراہیم علی نبینا علیہ الصلوۃ والسلام، و اسماعیل، بیٚیہِ اسماعیل علیہ السلامس پٮ۪ٹھ، و اسحاق، بیٚیہِ اسحاق علیہ السلامس پٮ۪ٹھ، و یعقوب، بیٚیہِ یعقوب علیہ السلامس پٮ۪ٹھ، والاسباط، بیٚیہِ یِہنٛدٮ۪ن اولادن پٮ۪ٹھ یہِ نٲزِل آو کرنہٕ۔ اسباط چھُ سبطُنُک جمع، سبطُن امیُک جمع اسباط، معنی گوٚو آسٲنی سان پھہلن وول۔ یِم آسٲنی سان 12 قبیلہٕ تۄہہِ نظرِ چھِو یِوان بنی اسرائیلس منٛز، یِم ٲسۍ 12 اولاد کٔمۍ سٕنٛدۍ؟ یعقوب علی نبینا علیہ الصلوۃ والسلام سٕنٛدۍ۔ وما اوتی موسیٰ، اسہِ چھُ ایمان تتھ پٮ۪ٹھ یہِ نٲزِل آو کرنہٕ کٔمِس پٮ۪ٹھ؟ موسیٰ علیہ السلامس پٮ۪ٹھ۔ و عیسیٰ، بیٚیہِ عیسیٰ علیہ السلامس پٮ۪ٹھ۔ وما اوتی النبیون من ربہم، بیٚیہِ یہِ کینٛژھا تمام انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن کُن نٲزِل کوٚر، تِہنٛدِ رۄبن، سٲنۍ رۄبن، یِم تہِ انبیاء کرام آے، اسہِ چھُ تِمن پٮ۪ٹھ ایمان، تِمن ٲس وحی یِوان، تِم ٲسۍ پٔزۍ، تِم ٲسۍ امانت دار، تِمو کوٚر حق ادائیگی۔ لا نفرق بین احد منہم۔ أسۍ چھِو نہٕ اہل السنہ والجماعہ، أسۍ چھِو نہٕ ییٚمہِ اُمتٕکۍ با ایمان، یِمن انبیاء کرامن درمیان فرق کرن۔ سُہ کیٛاہ گوٚو فرق کرن؟ قرآن چھُ، تلک الرسل فضلنا بعضهم علی بعض، ترٛیٚیِم پارہ۔ یِم چھِ رۄب سٕنٛدِ طرفہٕ سوزنہٕ آمٕتۍ رسل علیہم الصلوۃ والسلام۔ یِہنٛدٮ۪ن درجاتن منٛز چھِ تفاوت۔ سٲری چھِ قابل احترام، قابل عزت، قابل وقار۔ سٲری ٲسۍ پننہِ پننہِ وقتہٕ قابل اتباع، قابل اطاعت۔ سٲری چھِ جنتی، مگر یِہنٛدٮ۪ن درجاتن منٛز چھو فرق کٔرمٕژ رۄبن پانے بیان۔ 314 بنٲیِن، یِمن ونان چھِ رسل علیہم الصلوۃ۔ 314 منٛز تہِ ژھٲرِن، منتخب کٔرِن، تِمن چھِ ونان اولو العزم من الرسل۔ تِمن منٛز چھِ یِمن اولو العزمن منٛز تہِ سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا نفرق بین احد منہم۔ أسۍ چھِو نہٕ یِمن انبیاء کرامن درمیان فرق کران۔ اوے چھُ علم ضرورت۔ فرق گوٚو، أسۍ چھِو نہٕ أڑۍ مانان تہٕ أڑۍ ترٛاوان۔ اَسہِ چھُ سارنٕے پٮ۪ٹھ ایمان۔ أسۍ چھِنہٕ یِمو منٛز کٲنٛسہِ، اللہ بچٲیِن، انکار کران۔ أسۍ چھِ سارنٕے پٮ۪ٹھ تھاوان ایمان۔ یِم چھِ رسل علیہم الصلوۃ والسلام، یِم چھِ من جانب اللہ، یِم چھِ رۄب سٕنٛدِ طرفہٕ سوزنہٕ آمٕتۍ، منتخب کرنہٕ آمٕتۍ۔ ونحن لہ مسلمون، أسۍ چھِو أمۍ سٕے سوزنہٕ وٲلِس رب العالمین سٕنٛدۍ فرما بردار تہٕ وفادار۔ سارنٕے پٮ۪ٹھ ایمان، مگر یتھ امتس منٛز آسنہٕ کِنۍ سۄے شریعت قابل اتباع، یۄس شریعت ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سارنٕے پٮ۪ٹھ ایمان، مگر سون وتہٕ ہاوُک، سون رہبر، سون رہنما، سون آئیڈیل، سون قدوہ، أکۍ سٕنٛدِس اسوہ کاملہس اتباع کرن، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ ییٚمِس پتہٕ پتہٕ پکنہٕ سۭتۍ کامیاب گٔے نفوس قدسیہ رضوان اللہ تعالیٰ علیہم اجمعین۔ تِم ٲسۍ نہٕ ژورن خانن منٛز تقسیٖم، وارٕ بوٗزِو، تِم ٲسۍ نہٕ پانٛژن خانن منٛز تقسیٖم۔ تتہِ اوس نہٕ کانٛہہ سہروردی، تتہِ اوس نہٕ کانٛہہ چکڈالوی، تتہِ اوس نہٕ کانٛہہ صوٗفی، تتہِ اوس نہٕ کانٛہہ چشتی، تتہِ اوس نہٕ کانٛہہ قادری۔ تِم ٲسۍ سٲری متبع، تِم ٲسۍ سٲری اتباع کرن وٲلۍ۔ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِم پتہٕ پتہٕ پکن وٲلۍ بنے بلا مشروط، انکنڈیشنل۔ کِتھ پٲٹھۍ؟ انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا واولئك هم المفلحون۔ کامیاب لُکن ہُنٛد کردار، کامیاب لُکن ہُنٛد گفتار، کامیاب لُکن ہُنٛد رفتار، ییٚلہِ تِم بُلاونہٕ یِوان رب العالمین سٕنٛدِس فٲصلس کُن، ییٚلہِ تِم بُلاونہٕ یِوان فٲصلہٕ یُس کوٚر کائناتس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تِم اتھ وتہِ کُن چھِ بُلاونہٕ یِوان، تِم چھِنہٕ ونان، "انا فلان، انا فلان، انا فلان۔" بہٕ پرٛژھے گۄڈٕ پننِس مفتیس، بہٕ پرٛژھے گۄڈٕ پننِس امامس، بہٕ پرٛژھے گۄڈٕ پننِس پیرس، بہٕ پرٛژھے گۄڈٕ پننِس درویشس۔ ان یقولوا سمعنا واطعنا۔ تِم ییٚلہِ بوزن، تِم چھِ اطاعت گزار بنان، یا رسول اللہ صلی اللہ علیہ وسلم۔ واولئک هم المفلحون۔ یہے جماعت کری کامیاب و کامران بیان رب کائناتن۔ یہِ جماعت ٲس کائناتس منٛز صحابہ کبارن ہٕنٛز رضوان اللہ تعالیٰ علیہم اجمعین۔ یِمو یِہوٚے رفتار گفتار، یِمو یِہوٚے کردار تہٕ اخلاق کوٚر پیش، تہٕ رب گوکھ رٲضۍ، تہٕ ربن سوٗز سورہ حدید کِس 10مِس آیس منٛز بشارت، وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَىٰ۔ یِمن سارنٕے چھِ میانہِ طرفہٕ رُت وعدٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ بوٗزِو، یِمن تہِ چھے درجاتن منٛز تفاوت، یِمن تہِ چھے درجاتن منٛز فرق۔ گۄڈٕنیُک درجُک گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ، تمہِ پتہٕ گوٚو فاروق اعظم رضی اللہ تعالیٰ عنہ، تمہِ پتہٕ گوٚو عثمان ذی النورین رضی اللہ تعالیٰ عنہ، تمہِ پتہٕ گوٚو علی المرتضیٰ رضی اللہ تعالیٰ عنہ، تمہِ پتہٕ گٔے عشرہ مبشرہ رضوان اللہ تعالیٰ علیہم اجمعین۔ تمہِ پتہٕ گٔے یِمو اصحاب بدرو پنُن پان بدرس اندر کوٚر پیش۔ تمہِ پتہٕ گٔے تِم یِمو فتح مکہ برونٛٹھ اوٚن ایمان۔ تمہِ پتہٕ گٔے تِم یِمو فتح مکہ پتہٕ اوٚن ایمان۔ یِہنٛدٮ۪ن درجاتن اندر تہِ تفاوت، مگر وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَىٰ، مگر سارنٕے چھُکھ خٲرُک وعدٕ کران پروردگار۔ بقول عبداللہ ابن عباس رضی اللہ عنہما، وَكُلًّا وَعَدَ اللَّهُ الْجَنَّةَ، سارنٕے چھُکھ جنتُک وعدٕ دیُتمُت پروردگارن، یِم سٲری کٔرۍ جنتی بیان۔ اللہ اکبر۔ یِمن جنتین منٛز چھُ اکھ عظیم شخصیت، یِمن بلند مرتب تھاون والٮ۪ن منٛز چھُ اکھ عظیم شخصیت، یہِ اجر عظیم حٲصِل کرن والٮ۪ن منٛز چھُ اکھ عظیم شخصیت، یہِ رب سٕنٛز خوشنودی حٲصِل کرن والٮ۪ن منٛز چھُ اکھ عظیم ناو، یہِ جنتٕچ خوشخبری لبن والٮ۪ن منٛز چھُ اکھ عظیم سپوٗت، یُس بہادر، جری، امانت دار، ایماندار، سُہ گوٚو علی المرتضیٰ رضی اللہ تعالیٰ، یُس کاتبین وحین منٛز تہِ، گوٚبرۍ میٲنۍ تھاوان یاد، ڈاکٹر مصطفیٰ اعظمی رحمت اللہ علیہ، برصغیرُک اکھ سپوت اکھ، یہِ گُزریو عربس اندر، یہِ اوس تتہِ بحیثیت پروفیسر۔ أمۍ چھِ کاتبین وحین پٮ۪ٹھ اکھ کتاب اکھ لیچھمٕژ۔ یہِ چھُ ونان یِمن ہُنٛد تعداد چھُ 48۔ کوٗتاہ چھُ؟ گوٚبرۍ تھاوان تھوڑا یاد، 13 پٮ۪ٹھ چھُ یہِ شروع گژھان۔ ساروی کھۄتہٕ کم تعداد چھُ آمُت کاتبین وحین ہُنٛد بیان کرنہٕ 13۔ اور ڈاکٹر مصطفیٰ اعظمی چھُ 48 تام ناو گٔنزراوان۔ محمد طاہر رحیمی ملتانی رحمت اللہ علیہ چھُ گٔنزراوان 56 تام ناو۔ یِم ٲسۍ 56 صحابہ رضوان اللہ تعالیٰ علیہم اجمعین، یِمن لقب چھُ کاتبین وحی۔ یِم سۄ وحی ٲس لیکھان یۄس نٲزِل ٲس سپدان بذات پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن منٛز اوس ابو بکر صدیق رضی اللہ عنہ۔ سُہ اوس بادشاہن خط سوزنس پٮ۪ٹھ ماموٗر۔ گوٚبرۍ میٲنۍ تھاوان یاد، بادشاہن یِم خط آیہِ سوزنہٕ، تتھ پٮ۪ٹھ کُس اوس ماموٗر؟ ابا بکر صدیق رضی اللہ عنہ۔ سیدنا فاروق اعظم رضی اللہ عنہ۔ مدینہ کٮ۪ن بازرن، مارکیٹن ہُنٛد حساب و کتاب، یہِ ذمہ دٲری ٲس کٔمِس؟ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ حذیفہ بن یمان رضی اللہ عنہ، یُس صدقہٕ خیرات اوس یِوان، کھٔزٕر جنس، تمیُک حساب اوس مٹہِ آمُت تھاونہٕ کٔمِس؟ حذیفہ بن یمان رضی اللہ تعالیٰ۔ مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ، یہِ اوس وٕچھان لُکن ہٕنٛدۍ مسٲیل کیٛاہ چھِ، معاملات کیٛاہ چھِ، یہِ اوس قلم بند کران، لُکن ہٕنٛدۍ معاملات اوس ضبط تحریرس منٛز انان۔ مغیرہ بن شعبہ رضی اللہ تعالیٰ، عبداللہ بن عمرو ابن العاص رضی اللہ عنہما، یہِ اوس لیکھان وحی، یہِ نیران ٲس از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس لیکھان حدیث رسول صلی اللہ علیہ وسلم، یہِ اوس لیکھان عمل رسول صلی اللہ علیہ وسلم، یہِ اوس لیکھان فرمان رسول صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ تھٲیزیو تھوڑا توجہ۔ زید بن ثابت، سٲری پٔرِو رضی اللہ، علی المرتضیٰ رضی اللہ تعالیٰ، عثمان ذی النورین رضی اللہ تعالیٰ عنہ، امیر معاویہ رضی اللہ تعالیٰ عنہ، یِم ژور صحابہ ٲسۍ قرآن مجید لیکھنس پٮ۪ٹھ ماموٗر۔ کُس کُس؟ زید بن ثابت رضی اللہ، علی المرتضیٰ رضی اللہ تعالیٰ، عثمان ذی النورین رضی اللہ تعالیٰ عنہ، امیر معاویہ رضی اللہ تعالیٰ، یِم کیٛاہ ٲسۍ لیکھان؟ یۄس آیت نٲزِل ٲس گژھان، قرآن مجید لیکھنس پٮ۪ٹھ ٲسۍ ماموٗر یِم ژور صحابہ رضوان اللہ تعالیٰ علیہم۔ یِمن منٛز چھُ اکھ ناو علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ یہِ اوس نہٕ قرآن مجیدٕے یوت لیکھنس پٮ۪ٹھ ماموٗر، ییٚلہِ کینٛہہ خاص مواقع ٲسۍ آسان، تتہِ ییٚلہِ ایگریمنٹ اوس پٮ۪وان تحریر کرُن، رِٹن ڈاکومنٹ اوس بناوان علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ اوے یُس 6 ہجری اندر گوٚو صلح الحدیبیہ، صلح الحدیبیہ، یہِ کتھ ہجری اندر گوٚو؟ 6 ہجری اندر۔ ییٚلہِ خواب وُچھ مدینہ شریفس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، زن تہِ تِم کرن طواف کعبہ۔ صُبحن ییٚلہِ خواب کوٚرُکھ بیان، 1400 صحابہ سب گٔے تیار اتھ قٲفلس منٛز شٲمِل گژھنہٕ خٲطرٕ۔ 1400 صحابہ سبو گوٚنٛڈ رختِ سفر، وٲتۍ یِم أکِس جایہِ یتھ ناو حدیبیہ، یُس قریباً 24 کلومیٹر دوٗر مکۃ المکرمہ نِش۔ مکۃ المکرمہ نِش۔ اتھ جایہِ آیہِ یِم رُکاونہٕ۔ اوے پیوٚو اتھ ایگریمنٹس ناو صلح الحدیبیہ۔ سُہ ایگریمنٹ، سُہ صلح، کٲشِر چھِ ونان صلح، اور عربی لفظ کیٛاہ چھُ؟ والصلح خیر۔ صلح الحدیبیہ۔ یُس یہِ صلح الحدیبیہ سپُد، یہِ سپُد أتھۍ جایہِ، یتھ ناو کیٛاہ؟ حدیبیہ۔ یُس نیٖرِو تُہۍ واپس۔ یوٗز دِمہو نہٕ أسۍ تۄہہِ طواف کعبہ کرنہٕ، عمرہ کرنہٕ کینٛہہ۔ مسلمان ییٚلہِ واپس درٛایہِ، امہِ برونٛہہ گوٚو مسلمانن تہٕ قریشن درمیان اکھ ایگریمنٹ، اکھ تحریر۔ وننہٕ آو علی المرتضیٰ رضی اللہ تعالیٰ عنہس، تُہۍ لیکھِو یہِ تحریر نامہٕ۔ أمۍ لوگ تحریر لیکھُن، هذا ما قضى عليه محمد رسول الله صلى الله عليه وسلم۔ یہِ فٲصلہٕ، یہِ ایگریمنٹ سپُد محمد رسول اللہ صلی اللہ علیہ وسلم ہس تہٕ قریشن درمیان۔ لیکھن وول کُس؟ علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ فقال له المشركون۔ مشرکن آیہِ کتھ، مشرکن آیہِ، لو نعلم أنك رسول الله تأبناك۔ ہرگاہ أسۍ زانان آسو، ہرگاہ أسۍ مانان آسو، تُہۍ چھِو رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کرہو أسۍ اتباع۔ لڑٲے چھِ أتھۍ پٮ۪ٹھ، أسۍ چھِو نہٕ تۄہہِ رسول اللہ مانان صلی اللہ علیہ۔ مگر حضرت علی المرتضیٰ لیوٚکھ، فرمووُن، هذا ما قضى عليه محمد رسول الله صلى الله عليه وسلم وبين القريش۔ فقال له المشركون، مگر مشرکن آیہِ زبان، دوٚپُن، یہِ ژٔٹِو رسول اللہ صلی اللہ علیہ وسلم۔ ایگریمنٹ گژھِ نہٕ۔ Might is our right. جس کی لاٹھی، اس کی بھینس۔ ییٚمِس لوٗر، تٔمۍ سٕنٛزٕے مٲش۔ طاقت۔ ژٔٹِو رسول اللہ صلی اللہ علیہ وسلم۔ وننہٕ آو علی المرتضیٰ رضی اللہ تعالیٰ عنہس، فرموہس، فأمر عليا أن يمحاها، أن يمحاها۔ علی، بہٕ چھُسے حکم کران رضی اللہ تعالیٰ عنہ، کر سا رسول اللہ پٮ۪ٹھٕ مِلہِ منٛز پیش، مسا لیکھ رسول اللہ صلی اللہ علیہ وسلم۔ وَن سا ہے قریشو، کیٛاہ چھُ لیکھُن؟ فرموکھ، اکتب محمد بن عبد اللہ۔ تُہۍ لیکھِو محمد بن عبد اللہ، رسول اللہ مہ لیکھِو۔ فأمر عليا أن يمحاها۔ اے میانہِ گوٚبرٕ، صلح چھُ پسند کران، امن چھُ پسند کران، شانتی چھُ پسند کران، لڑٲے چھُنہٕ پسند کران اسلام، لڑٲے چھُنہٕ پسند کران محمد رسول اللہ صلی اللہ علیہ۔ خبر یہِ ما گژھِ گۄبٮ۪ر پہمتھ، اسہِ تہِ گٔے کمی، اسہِ ہوو اسلام لڑٲیی یوت۔ اسلام چھُنہٕ لڑٲیی یوت، لڑٲے چھِ ناگزیر حالاتن منٛز، ییٚلہِ ان اوایڈیبل سرکمسٹنسز آسن۔ ایٹ that time, امہِ ساتہٕ چھِ لڑٲے۔ Although Islam like peace, Islam like commitment, Islam like agreement, Islam like peacefully atmosphere. اسلام چھُ لڑٲے تہٕ جھگڑٕ پسند کران، مگر شاید گوٚو اسہِ تہِ اسلام پروپگیٹ کرنس اندر خٲمی تہٕ کمزوری۔ اسہِ آو پرٛٮ۪تھ کُنہِ آیہِ منٛز شاید ہاونہٕ لڑٲے تہٕ جھگڑے یوت۔ غلط۔ اسلام چھُ پسند کران امن تہٕ شانتی، کیازِ اسلامُک روٗٹ وٲرڈٕے چھُ پیس۔ اسلامُک روٗٹ وٲرڈ کیٛاہ چھُ؟ اسلام، یہِ چھُ سیٖن، لام تہٕ میٖم، سلم۔ امیُک معنی گوٚو امن۔ اسلام چھُنہٕ کران لڑٲے پسند، البتہ ییٚلہِ اورٕ لڑٲیی ٹھوٗسنہٕ، پتہٕ آو وننہٕ، وقاتلوا المشركين كافة كما يقاتلونكم كافة۔ ییٚلہِ یِم اورٕ لڑٲے چھیڑن، پتہٕ چھِنہٕ بُزدِلی ہاوٕنۍ، پتہٕ گوٚو بہادُر، پتہٕ گوٚو پنُن پان دیُن جری پیش، پتہٕ گوٚو نہٕ پنُن پان کمزور تہٕ سُست دیُن پیش کٔرِتھ کینٛہہ۔ مٹاو سا۔ پننہِ قلمہٕ سۭتۍ۔ کٔمِس چھُ ونان؟ علی المرتضیٰ رضی اللہ تعالیٰ۔ فقال علي رضي الله تعالى عنه: لا والله لا أمحاها۔ کھنوٹ میں کچھ بھی ہو جائے، میرا قلم مٹانے کے لیے تیار نہیں ہوگا۔ میرا ہاتھ رسول اللہ پہ کراس کرنے کے لیے تیار نہیں ہوگا، اس پہ سیاہی ڈالنے کے لیے میرا ہاتھ تیار نہیں ہوگا۔ مےٚ چھُ دِل کوٚرمُت تسلیم رسول اللہ صلی اللہ علیہ۔ یِم کیٛاہ ونن، کیٛاہ نہٕ ونن۔ بہٕ چھُسے قسم ہٲیِتھ ونان، لا والله لا أمحاها۔ قسم ہٲیِتھ چھُسے ونان، ہر کانٛہہ چیٖز چھُس چون مانان، مگر یہِ نہٕ حظ مانے، یہِ نہٕ حظ مانے، یہِ نہٕ حظ مانے۔ میون قلم گژھی نہٕ تیار رسول اللہ مٹاونہٕ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ درود بے عدد از حی قادر۔ اسہِ تہِ مِٹتن سورُے عیال، مگر أسۍ تہِ چھِنہٕ رسول اللہ سۭتۍ کمپرومائز کرنہٕ خٲطرٕ تیار۔ درود بے عدد از حی قادر، بنن سالارِ دینس تا روزِ ٲخر۔ کیازِ؟ محمد ناو کوٚرنس ذاتِ پاکن، تسٕنٛدِ سُنت چھِ مرہم سینہ چاکن۔ وٕچھن نا خوابہٕ منٛزٕے گاہے سُہ سرور، بہٕ ونہٕ ہس چھُکھ بلا شک سون افسر، بہٕ ونہٕ ہس چشمہٕ لوسم مےٚ رِوٲنی، چھُ زٲلِتھ دوٗرِ رُکہٕ آتش نِوٲنی۔ یہِ گوٚو انور فراقُک گفتگو بوز، درود و رحمت مولا تِمن سوز۔ بہٕ حظ چھُس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ نثار گژھنہٕ خٲطرٕ تیار، مگر لا واللہ لا أمحاها، میون قلم گژھِ نہٕ تیار، میون اتھٕ گژھِ نہٕ تیار رسول اللہ مٹاونہٕ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ۔ فقال رسول الله صلى الله عليه وسلم: أرني مكانها۔ گوٚبُر میون صلح چھُ ضروٗری، گوٚبُر میون پیس چھُ ضروٗری، گوٚبُر میون لڑٲے تہٕ جھگڑٕ چھُنہٕ وٕنکیٚنس مُنٲسِب۔ مُسلمان چھِ واریاہ کمزور، مُسلمان چھِ واریاہ نوتوان، مُسلمانن چھِ واریاہ مسٲیِل، مُسلمانن چھِ واریاہ کمزوری۔ گوٚبُر میون، ژٕ بہٕ بامبر، وتھ کھولہِ پروردگار۔ از تہِ کھولہِ انشاءاللہ، پگاہ تہِ کھولہِ انشاءاللہ۔ از چھُ گوٚبُر میون مُسلمانن کُنہِ نتہٕ کُنہِ جایہِ پنُن پان جُکاوُن۔ اگر نہٕ ژٕ گژھکھ تیار، أرني مكانها۔ تلہ گوٚبُر میون، کتھس چھُتھ لیوٚکھمُت رسول اللہ صلی اللہ علیہ وسلم؟ تلہ سا دِ قلم یوٗرۍ۔ روٚٹ پننِس دستِ مبارکس منٛز قلم، بنیو یہِ قلمِ مبارک۔ کیازِ اتھ گٔے نسبت کٔمِس کُن؟ رسول اللہ صلی اللہ علیہ وسلم کُن۔ تلہ گوٚبُر میون قلم دِ یوٗرۍ، تلہ گوٚبُر میون مےٚ کر رہبری، ژےٚ کتھس لیوٚکھُتھ رسول اللہ صلی اللہ؟ فأراه، دوٚپُن، ییٚتھس چھُ لیکھِتھ رسول اللہ صلی اللہ علیہ وسلم، فمحاها۔ اتھ چھِ پیٚٹھۍ کِنۍ قلم پھِرناوان۔ کُس حض؟ رسول اللہ صلی اللہ علیہ وسلم۔ سۭتۍ کۭتیاہ ٲسۍ؟ 1400۔ نۄقطہٕ سمجھِو، تُہۍ چھِو بوزن وٲلۍ۔ مےٚ تگیا ونُن، مگر ایوٲرڈ ٹُو the voice. کۭتیاہ ٲسۍ؟ 1400۔ یہِ ٲس صلح الحدیبیہ۔ امہِ پتہٕ گوٚو 8 ہجری، منٛزٕ گوٚو 7 تہٕ 8، صرف گُزریو ڈۄڈ ؤری۔ ییٚلہِ مُسلمان زِٹھٮ۪ن ہُنٛد مانن، ییٚلہِ مُسلمان قٲیدن ہُنٛد مانن، ییٚلہِ مُسلمان عٲلمن ہُنٛد مانن، ییٚلہِ مُسلمان وِجنری اِنسانن ہٕنٛز سجیشن قبوٗل کرن، ییٚلہِ جوان علماہن سۭتۍ کنیکٹڈ روزن، ییٚلہِ جماعت پننٮ۪ن زِٹھٮ۪ن ہٕنٛز اتباع تہٕ اطاعت شرعی طور کرن وٲلۍ بنن، تیٚلہِ چھُ دۄن ؤرین تیُتھ بہار ہاوان پروردگار۔ 6 ہجری منٛز کۭتیاہ ٲسۍ؟ 1400۔ کۭتیاہ ٲسۍ؟ تُہنٛدِس جذبس مبارک، تُہنٛدِس قوتس مبارک، تُہنٛدِس طاقتس مبارک، مگر زِٹھٮ۪ن ہُنٛد مٲنِو گوٚبرۍ میٲنۍ۔ از چھُ مُسلمانن ہٕنٛدِ کمزوری ہُنٛد اکھ وجہ یہِ تہِ، ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ پانے مفتی، عٲلم، قٲیِد، رہبر تہٕ رہنما۔ از چھِنہٕ زِٹھٮ۪ن ہُنٛد ماننہٕ خٲطرٕ تیار۔ فاروق اعظمس تہِ گٔے جذبات رضی اللہ تعالیٰ عنہ۔ مگر ابا بکر صدیقس نِش ییٚلہِ جذبات کردار ہٮ۪تھ گوٚو فاروق، أسۍ چھِنہٕ حض پزیٲرۍ؟ اہن سا۔ رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ حض پزیٲرۍ؟ صلی اللہ علیہ وسلم۔ اہن سا پزیٲرۍ۔ اسلام چھُنہٕ حض برحق؟ اہن سا برحق ہسا۔ أسۍ کیٛازِ جُکے ییٖتیٛاہ؟ فاروق اعظم چھُ یِوان ابا بکر۔ یہِ کیٛاہ دٔلیٖل؟ یہِ جُکے أسۍ۔ یُس مدیٖنہٕ پٮ۪ٹھ گژھِ مکہ، سُہ چھُنہٕ واپس اننُک اجازت۔ یُس مکہ پٮ۪ٹھ یی، سُہ چھُ واپس کرُن۔ تہٕ یوٗتاہ کیٛاہ جُکاو؟ ہے، یہِ کیٛاہ سرنڈر؟ ہے، ییٖژاہ کیٛاہ کمزوری؟ فرمونس، ژٕ چھُکھ نہٕ، بہٕ چھُس نہٕ رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ چھُ محمد صلی اللہ علیہ، اور محمد صلی اللہ علیہ وسلم حض چھُ خصوٗصی رٲبطہٕ کٔمِس سۭتۍ؟ معبوٗدِ۔ فاروق جذباتن اندر نہٕ، رضی اللہ تعالی عنہ۔ میانیو عزیزو، یہِ ٲس 6 ہجری۔ کٔژ ہجری؟ 8 ہجری منٛز گوٚو فتح۔ 6 ہجری منٛز اوس 1400 تعداد۔ ییٚلہِ دۄن ؤرین روٗد پانہٕ ؤنۍ ایگریمنٹ، بیٚیہِ روٗد دعوت پھٔہلاونُک ماحول فیوریبل، دۄن ؤرین کٔر ییٖژاہ ترقی اسلامن۔ 8 ہجری منٛز ٲسۍ 10,000 مُسلمان۔ 6 ہجری منٛز کٔژ ٲسۍ؟ 1400۔ 8 ہجری منٛز کۭتیاہ ٲسۍ؟ 10,000۔ ییٚلہِ پتہٕ رعب بیوٗٹھ قریشن تہِ، مکین تہِ، تِم بیٖٹھۍ أنٛدرٕ کنے۔ دوٚپُکھ، اورٕ چھُ بوٚڑ تعداد پکان۔ اور ربن ووٚن، اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا۔ ییٚلہِ آو رب العالمین سُنٛد مدد تہٕ فتح، دِکھ نا از تہِ مدد، دِکھ نا از تہِ پتھر پیٚمتٮ۪ن فتح۔ یِتھ پٲٹھۍ تتھ جمٲژ کٔرٕس تایید، کرکھ نا از منگن والٮ۪ن تہٕ آمیٖن کرن والٮ۪ن تہِ تایید۔ أسۍ کتھس چھِ کھڑا؟ أسۍ چھِ سارنٕے جاین پتھر۔ قصوٗر چھُ پانس۔ چٲنۍ أنٛدرٕے اگر چون گِلہٕ تہٕ شِکوٕ، چٲنۍ أنٛدرٕے اگر ژےٚ سۭتۍ کانٛہہ ملال، ملال پننِسٕے پانس سۭتۍ، مگر توتہِ چھِ أسۍ از ناو ہٮ۪وان چانہِ دیٖنُک۔ امے دیٖنُک چھُے پاس و لحاظ، امے رحمتُک چھُے پاس و لحاظ۔ تُلہِ ہن نا از پتھر پیٚمٕژ اُمت تہِ تھوٚد۔ آمین یا رب العالمین۔ وۄنۍ ییٚمہِ ساتہٕ حضرت علی رضی اللہ تعالیٰ عنہن صلح نامہٕ لیوٚکھ، یہِ چیٖز گوٚو، درٛاے مُسلمان واپس، درٛاے قریش واپس۔ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ فرماوان، پٔتۍ کِنۍ چھِ اکھ بٔچی اکھ، مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ یہِ چھِ کرٛٮ۪کھ دِوان، یا عمہ، یا عمہ، اے میانہِ چچا جان، اے میانہِ چچا جان۔ واپس پھِر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فتناولها علي فأخذ بيدها۔ أمِس بچی کٔر اتھس تھپھ، بیٚیہِ کوٚرُس پیار تہٕ محبت حضرت علی المرتضیٰ۔ یہِ بچی ٲس حضرت حمزہ سٕنٛز بچی رضی اللہ تعالیٰ۔ یہِ چھِ ونان پِتٕر کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ نہ حض بیٚہمَے ییٚتہِ، بہٕ حض گژھے مدینہ تۄہے سۭتۍ یا رسول اللہ۔ یا عمہ، اے میانہِ پِترٕ لالہٕ، بہٕ بیٚہمَے نہٕ مکس منٛز، بہٕ کوٚت گژھٕ؟ مدینہ منورہ۔ یہِ رٔٹ نالہٕ متہِ علی المرتضیٰ رضی اللہ تعالیٰ۔ أمِس چھُ پیار کران حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ یپٲرۍ ووٚتھ حضرت جعفر طیار رضی اللہ تعالیٰ عنہ۔ فرمو، ابنة عمي وخالتها تحتي۔ علی رضی اللہ تعالیٰ عنہ، أمِس چھُ مےٚ نِش روزنُک زیادٕ حق، کیازِ أمۍ سٕنٛز ماس چھِ میانہِ نکاحس منٛز، أمۍ سٕنٛز ماس چھِ میٲنِس نکاحس منٛز، لہذا یہِ رچھن بٕے۔ یپٲرۍ ووٚتھ وقال زید، زید بن حارثہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ چھُ ونان ابنة أخي، یہِ چھِ میٲنِس بٲے سٕنٛز بچی، یہِ رچھن۔ یہِ چھُ نۄقطہٕ کوٚڑمُت علماء کرامو۔ دوٚپُکھ، تربیت کیٛاہ ٲس کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم؟ اوٚتام اوس اتھ ماحولس یہِ کھُر، یہِ کمزوری۔ ییٚلہِ اتھ ماحولس منٛز کٲنٛسہِ بچی زیٚیہِ ہے، سُہ کیٛاہ اوس کران؟ وَإِذَا بُشِّرَ أَحَدُهُمْ بِالْأُنثَىٰ ظَلَّ وَجْهُهُ مُسْوَدًّا وَهُوَ كَظِيمٌ۔ بہٕ حض ونے، یہِ ماحول کیُتھ بگڑیومُت اوس، ییٚلہِ یِمو منٛز کٲنٛسہِ ٲس بشارت دِنہٕ یِوان، کوٗر زایہِ، یہِ اوس پننہِ جایہِ سمجھان، دپان اوس، تس کوٹھس آیہِ رب متھنہٕ۔ أمۍ سُنٛد روے اوس کرٛہُن گژھان، أمۍ سُنٛد روے اوس جُکان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس نہٕ کورِ ہُنٛد مول بننہٕ خٲطرٕ تیار۔ مگر اتھ ماحولس کِژھ کٔرٕتھ ژےٚ تربیت؟ ترٛےٚ صحابی چھِ ٹھم ٹھم کران، مقابل کران۔ حضرت علی دپان، بٕے رچھن یہِ بچی۔ حضرت جعفر دپان، بٕے رچھن یہِ بچی۔ حضرت زید دپان، بٕے رچھن یہِ بچی، رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر رسول اللہ صلی اللہ علیہ وسلم یُتھُے بچی وٕچھ، یِمن وٕچھُکھ مقابل گژھان، فرموکھ، أمِس رچھ جعفر طیار۔ کُس رچھس؟ جعفر طیار رضی اللہ۔ کیازِ أمۍ سٕنٛز ماس چھِ أمۍ سٕنٛدِس، الخالة بمنزلة الأم، ماس چھِ آسان ماجہِ بدل، ماس چھِ آسان۔ گٔژھِن وۄنۍ زیوٗٹھٕے خطبہٕ تہٕ مگر تُہۍ تھٲیزیو یاد، ماس چھِ آسان کٔمِس بدل؟ ماجہِ بدل۔ العم بمنزلة الأب۔ پِتُر چھُ آسان کٔمِس بدل؟ مٲلِس بدل۔ پِتُر کٔمِس بدل؟ مٲلِس بدل۔ ماس کٔمِس بدل؟ مگر از چھِ ماسٕے مشرف گٔمٕژ۔ از چھُنہٕ پِترس سۭتۍ صلاح، از چھُنہٕ پۄپھن سۭتۍ صلاح، از چھُنہٕ بیٚنٮ۪ن سۭتۍ صلاح کینٛہہ۔ سُہ حض چھُ برونٛٹھمِس صفس ژےٚ آسان جمعہ دۄہ۔ دَپُس، بیٚنہِ کٔژ ؤری ووتُے پرٛژھنَسٕے؟ اہل حدیثو، حنفیو، سلفیو، سُہ حض چھُ چٲنِس پرٛٮ۪تھ کُنہِ اجتماعس آسان۔ دَپُس، بیٚنہِ کٔژ ؤری ووتُے؟ مالیُن یِنسٕے، بیٚنٮ۪ن چھُنہٕ اجازت بوے دِوان۔ برونٛٹھمِس صفس چھُ آسان اہل حدیث مسجدِ منٛز۔ گونٛژھ چھِ تِژھ، دروازس چھَنہٕ گونٛژھ واتنٕے أمۍ سٕنٛز۔ بہٕ گوس پرٛون سلفی، مگر بیٚنہِ سۭتۍ چھُنہٕ صلاح۔ بیٚیہِ سۭتۍ چھُنہٕ صلاح۔ زیٹھِن وۄنۍ تھوڑا، یہِ چھُ تربیتٕے گوٚو یَتھ تہٕ گٔژھِنۍ۔ گۄناہ گارا آو در خدمت محمد رسول اللہ۔ گۄناہ گار حض۔ دوٚپُن، گۄناہ گوٚو، امام ترمذیَن اوٚنمُت۔ فهل لي من توبة، مےٚ گۄناہ گارس چھا توبٕچ وتھ؟ فرموس، هل لك أم، موج چھے زِندٕ؟ دوٚپُن، لا، موج چھم نہٕ زِندٕ۔ فرموس، هل لك خالة، وَن ماس چھے زِندٕ؟ غور کٔرِو، غور۔ ییٚلہِ گۄناہ گژھان کٲنٛسہِ، پتہٕ ییٚلہِ سُہ توبہٕ کران، تٔمِس کیٛاہ کرُن؟ وضوٗ، بیٚیہِ کٔژ رکٲژ پرنہِ؟ امہِ پتہٕ کیٛاہ کرُن؟ بیٚیہِ توبہٕ کرُن۔ أسۍ چھِ وُنہِ پرٛانٕے گٔشن۔ أسۍ چھِ وُنہِ انان کانٛہہ نفر، توبہ کردیم، توبہ کردیم، صُبحس بیٚیہِ تی کردیم۔ أمِس چھِ وضوٗ کرُن، زٕ رکٲژ نماز پرنہِ۔ مگر رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرماوان گۄناہ گارس؟ موج چھیا؟ کیٛاہ چھِس ونان؟ گۄناہس تہٕ ماجہِ کیٛاہ تعلق؟ نیٚچی کوٚر گۄناہ۔ رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، موج چھیا زِندٕ؟ دوٚپُن، موج چھم گُزریمٕژ۔ پتہٕ یِوان قدر ییٚلہِ موج گُزران۔ از چھِ واریاہ لڑکہٕ سمکھان، دپان، سخ لول چھُ آمُت ماجہِ ہُنٛد۔ از چھُ کرٛیٚہنہٕ ماز پھٹنس، بہٕ از کرا ماجہِ ہٕنٛز زیارت، مگر موج چھنہٕ حٲضِر۔ پتہٕ ییٚلہِ موج چھِ گُزران، پتہٕ چھِ قدر یِوان، مگر زندگی منٛز چھِس دکہٕ۔ تہٕ بہٕ اوسُس نا یہِ کہِ دفترس منٛز، اورٕ چھُس نا بہٕ کینٛہہ وقت گُزاران دفترس منٛز۔ آیہِ اکہِ علاقٕچ، ناو ونہو نہٕ کینٛہہ، علاقہٕ گژھِ نا بدنام، شریعت چھُم نہٕ اجازت دِوان کینٛہہ۔ سۄ لٔج مےٚ یِتھ پٲٹھۍ کرنہِ، ٹوپی کہِ ٲسی واریاہ تتہِ۔ مےٚ دوٚپمَس، کیٛاہ دٔلیٖل؟ بہٕ حض چھَس الگ۔ ہے، أمِس حض پکنُے تگان۔ أمِس ماجہِ حض ہٮ۪کتھٕے نہٕ بِچارِ، واریاہ بڑٕ سخ گوٚم أنٛدٕرۍ کِنۍ پھُتہٕ پھُتہٕ ییٚلہِ وٕچھِم یہِ موج۔ مےٚ دوٚپمَس، کٔژ نیٚچی چھِی؟ دوٚپُن، ترٛےٚ۔ دوٚپُن، بہٕ چھَس بیوٚن۔ مےٚ دوٚپُس، رَنان کُس چھُے؟ دوٚپُن، رَنان چھَس پانے پاوا، منٛزٕ چھُم روزان کھیوٚن یاد، منٛزٕ چھُم روزان۔ مےٚ دوٚپُس، تِم ترٛےٚ نیٚچی کیٛاہ کران؟ دوٚپُن، تِم حض لٔگۍ مٕتۍ پننِس پننِس عیالس پتہٕ، مےٚ ماجہِ ہُنٛد نہٕ خیال کینٛہہ۔ وۄنۍ روٚٹ مےٚ ایڈرس۔ مےٚ دوٚپمَس، کینٛہہ چھُنہٕ پرواے، یہِ کینٛژھا آسہِ۔ خیال گوم، ؤریَس سُم تھاوس گرٕ نِتھ، تھاو سا۔ ؤریَس گژھٮ۪س نہٕ اورٕ یور پیوٚن گژھُن۔ مےٚ دوٚپ، کر پننٮ۪ن خٲر خان کُن رجوع۔ دوٚپُکھ، یہِ چھِ ترٛٮ۪ن بچن ہٕنٛز موج، سۄ چھِ بیوٚن، سۄ چھِ اتھٕ دارن ترٛٮ۪ن بچن ہٕنٛز موج۔ یہِ سلفی چھا یا حنفی چھا؟ أمِس ٲسۍتن ییٚمہِ کھۄتہٕ زیوٗٹھ ریش، یہِ ٲسۍتن پرٛٮ۪تھ کُنہِ اجتماعس تہٕ جمعہس آسان۔ ہژر کینٛہہ؟ ہژر؟ موج چھیا گۄناہ گار زِندٕ؟ دوٚپُن، موج چھم گُزریمٕژ۔ فرموس، ماس چھے زِندٕ؟ دوٚپُن، نعم، ماس چھم زِندٕ۔ فرموس، فبرها، گژھ ماسہِ کر خدمت، بوٚڑ گۄناہ کری معاف ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ جعفر طیارس دیہُن یہِ بچی، کیازِ أمۍ سٕنٛز خاندارِنۍ چھِ أمِس بچی۔ تٔمِس اوس ناو اسما بنت عمیس۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ پتہٕ ییٚلہِ جعفر طیار گُزریو جنگِ موتہس منٛز، کَسہِ؟ پتہٕ کوٚر أمۍ دوٚیِم نکاح کٔمِس سۭتۍ؟ ابا بکر صدیقس سۭتۍ رضی اللہ۔ ابا بکر صدیقس دیُت أمی غسل۔ کٔمۍ؟ اسما بنت عمیس۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ ییٚلہِ پتہٕ ابا بکر صدیق تہِ گُزریو، أمۍ کوٚر پتہٕ ترٛیٚیِم نکاح کٔمِس سۭتۍ؟ علی المرتضیٰ رضی اللہ تعالیٰ۔ اسما بنت عمیس گٔے تمام صحابو منٛز سۄ صحابیہ ییٚمِس ساروی کھۄتہٕ زیادٕ اوس علمِ تعبیر الرؤیا، خوابن ہُنٛد علم اوس صحابو منٛز ساروی کھۄتہٕ زیادٕ کٔمِس؟ اسما بنت عمیس۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ حضرت علیس گوٚو نا پننہِ جایہِ، دوٚپُن، مےٚ کیازِ دِژٕکھ نہٕ یہِ بچی رچھنہٕ خٲطرٕ؟ یکدم ؤتھۍ محمد رسول اللہ صلی اللہ علیہ وسلم حض فرموس، یا علی انت منی و انا منک، ژےٚ کیازِ گوٚوُے برعکس؟ ژٕ چھُکھ مےٚ منٛز تہٕ بہٕ چھُس ژےٚ منٛز۔ یہِ چھِ پوٗنٛژِم فضیلت، یۄس مےٚ پٔتمہِ جمعہ کٔر بیان۔ از مۄکلے اَکٲے۔ کیٛاہ فرموس؟ انت منی وانا منک، ژٕ چھُکھ مےٚ منٛز تہٕ بہٕ چھُس ژےٚ منٛز۔ ژےٚ سۭتۍ چھُ خاص تعلق تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ جعفر أتھی رضی اللہ تعالیٰ عنہ۔ أمِس تہِ گوٚو پننہِ جایہِ۔ حضرت علیَس ووٚنُکھ یُتھ عظیٖم تحفہٕ، فرمووُکھ، یا جعفر، اشبہت خلقی و خلقی، چٲنۍ شکل تہِ مےٚ سۭتۍ رلان، چون اخلاق تہِ مےٚ سۭتۍ رلان۔ ژےٚ چھے شکل تہِ مےٚ سۭتۍ رلان، ژےٚ چھے اخلاق تہِ مےٚ سۭتۍ رلان۔ وۄنۍ کُس اوس ترٛیٚیِم صحابی؟ حضرت زید رضی اللہ تعالیٰ عنہ۔ زیدن دوٚپ، یِم چھِ رشتہٕ دار، یِمن ووٚنُن خاص پیغام، خبر مےٚ کیٛاہ ونن۔ فرموس، یا زید، انت اخونا و مولانا۔ زید، ژٕ مہٕ روش، ژٕ گوٚوہم بوے تہٕ دوس۔ ژٕ گوٚوہم بوے تہٕ۔ ترٛٮ۪شوٕنی صحابن دیُت امہِ ساتہٕ میڈل، ترٛٮ۪شوٕنی صحابن گوٚنڈ امہِ ساتہٕ دستار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر از چھِ اسہِ عظمت چلان، فضیلت چلان کٔمۍ سٕنٛز؟ حضرت علی المرتضیٰ۔ پانٛژھ فضیلت بوزوٕ تۄہہِ، از ؤنۍ مےٚ اکٲے فضیلت، شیٚیِم فضیلت۔ فرموس، انت منی وانا منک، ژٕ چھُکھ مےٚ منٛز تہٕ بہٕ چھُس ژےٚ منٛز، ژےٚ سۭتۍ چھُ خاص تعلق تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ شیٚیِمہِ فضیلتٕچ مزید شرح کرو نٔیمِس جمعہس منٛز۔ ژور جمعہ گٔے از حضرت علی المرتضیٰ سٕنٛدِس فضیلتس منٛز۔ بیٚیہِ تہِ اگر اکھ جُز جمعہ لگن تہٕ لاگو انشاءاللہ۔ وآخر دعوانا ان الحمد للہ رب۔